ہر دم ثنائے جاناں۔ زٕ مِصرٕ پیٚیہِ مےٚ اَتٮ۪ن وۄنۍ یاد، تہٕ أسۍ کَرو دُعا۔ سٲری لولہٕ سان۔ ہر دم ثنائے جاناں گوٚژھ میون، گوٚژھ میون کار آسُن، گوٚژھ میون زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، زٮ۪و گٔژھ سُے اعتبار آسُن، سُے اعتبار۔ منٛزلحد ونہِ نکیرن، منٛزلحد ترٛاے وُہَن شیٚن یِمو تہٕ میون، ترٛاے وُہَن شیٚن یِمو تہٕ میون۔ تھوٚکمُت چھُ پیارِ پیارِ، تھوٚکمُت چھُ پیارِ پیارِ، تھوٚکمُت چھُ پیارِ پیارِ۔ گوٚو داغدار آسُن، گوٚو داغ۔ نیرُن سارنٕے، مگر خدایا عزتُک موت دیٖزِ۔ مشتاق نیرِ زوٗدی، مشتاق، مشتاق مُدیا گٔنڈِتھ ژےٚ روزی مُدیا۔ علمدار ونان دپان، دۄن فرشتن ییٚلہِ کتھ، ژورِ ستھ بندس ییٚلہِ دۄن فرشتن کتھ میلہِ، بندس مۄکلہِ سٲرٕے ستھ، دُنیہٕچ تہِ، اولادن ہٕنٛز، احبابن، اقاربن، یارن، دوستن ہٕنٛز، سارنٕے ہٕنٛز ستھ مۄکلہِ۔ کتہِ؟ قبرِ ہٕنٛزِ۔ تتہِ ما آسہِ کٕہٕنۍ؟ بوٗزمُت چھُ، آسہِ ہا پنُن روے حضرت رسول۔ یی ونان۔ مشتاق نیرِ زوٗدی، مشتاق مُدیا گٔنڈِتھ ژےٚ روزی مُدیا۔ ارمان کیٛاہ چھُ متھ چانہِ گردِ منٛز گوٚو، اتھ چانہِ، اتھ چانہِ گردِ سوداے مزار آسُن سونُے، سونُے مزار آسُن۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ رحم۔ پروردگارا، تنگ دستن یٲرۍ، عیال بارن یٲرۍ۔ خدایا، یِم یتھ مجلس منٛز بیمار، تِمن شفا۔ پروردگار عالمین، یِم یتھ مجلس منٛز بیمار، تِمن شفا۔ خدا، یِمو سوالہِ دُعا اوٚنمُت، تِمن بیمارن شفا۔ ربا، تنگ گٔمٕتٮ۪ن بیمارن شفا۔ علیل بیمارن شفا۔ در بستر بیمارن شفا۔ یِم ہسپتالن اندر بیمار، تِمن شفا۔ سارنٕے ہٕنٛدِ باپتھ پرو۔ یِمو تہِ کٔر گُزٲرِش، ہسپتالس اندر چھُ گُستہ، مےٚ تہِ کوٚرُکھ سوالہِ دُعا واریاہ۔ تہٕ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛدٮ۪ن مرضن شفا۔ یو تۄہہِ منٛز آسہِ کانٛہہ نیک، انشاءاللہ۔ بحرمت اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. اللهم صل على سيدنا محمد وعلى آله. پروردگار عالمین، ییٚمہِ سورہ شفا کہِ پاس کرُکھ شفائے عاجلہ، دوائے کاملہ کرُکھ عطا، صحت و سلامتی کرُکھ عطا۔ ربا، زیر نظر بیمارن سان، پروردگارا، از تُل پننہِ بارگاہ منٛز شفا و قلم۔ میانہِ ربا، لیکھُکھ نصیبس شفائے کاملہ۔ خدایا، صحت و سلامتی۔ اے ربا، سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یُس یتھ غمس منٛز گیٖر، سُہ تمہِ منٛز آزاد۔ یُس در قرض مبتلا، تس ادا۔ یُس در مرض، تس شفا۔ مولا، یِم کورِ ماجہِ یتھ دٲرِتھ، تِمن نیک خریدار، صالح خریدار، کورِ مالٮ۪ن سورِ سامان، کورِ مالٮ۪ن سترِ بٲتۍ، کورِ مالٮ۪ن سترِ زٲنۍ۔ خدایا، یِہنٛدِس عصمتس کر حفاظت۔ خدایا، جوانن ہدایت، ییٚمہِ اُمت کٮ۪ن جوانن ہدایت، یتھ مجلس منٛز اسہِ گۄناہگارن ہدایت۔ مولا، یس نیک حاجت تس روا۔ خدایا، یُس پننِس دِلس اندر آمُت نیک مطالب از گژھن روا، عرش والٮ۪ن آسن سۭتۍ گژھن۔ خدایا، نیک حاجات روا۔ خدایا، بے اولادن صالح اولاد، بیکارن رُتہِ کار، تنگ دستن یٲری، عیال بارن یٲری، ظلمو ستمو منٛز کر آزاد، حقدار امیدوارن مغفرت، یِم زانوکھ تِمن مغفرت، یِم نہٕ زانوکھ تِمن تہِ مغفرت۔